بسم اللہ الرحمن الرحیم۔ 16 جوٗن 2020، رفیقہ جی فرام UPS نواب بازار کھمریال۔ سِکِستھ کشمیٖری، ٹاپِک ہوا۔ پیارے بچو، السلام علیکم۔ آز پرو أسۍ اَمیُک دوٚیِم پیراگراف۔ اَتھ منٛز موٗجوٗد سٲری چیٖز الگ الگ وٕچھنہٕ خٲطرٕ چھِ لیبارٹری منٛز تجرُبہٕ پٮ۪وان کرٕنۍ۔ آکسیجنُک مقدار چھُ الہٕ پلہٕ 21% تہٕ نائٹروجنُک 78%۔ آکسیجن چھُ زالنس منٛز مدد کران تہٕ نائٹروجن چھُ کینٛژن صوٗرژن منٛز آکسیجنس سۭتۍ رٔلِتھ کینٛہہ آکسائیڈ بناوان۔ بیٚیہِ چھُ نائٹروجن آکسیجنٕچ شدت کم کرنس منٛز تہِ مدد کران۔ نائٹروجن چھُ سپدان کھاد بناونس منٛز تہِ استعمال۔ ہوہس منٛز چھُ کاربن ڈائی آکسائیڈُک مقدار باقی گیسو کھۄتہٕ سٮ۪ٹھاہ کم۔ اِنسان تہٕ باقی زُو زٲژ چھِ شاہ کھالنس تہٕ والنس دوران آکسیجن تہٕ کاربن ڈائی آکسائیڈ ارزٲنۍ پٲٹھۍ ورتاوان۔ آکسیجن چھُ ٲسہٕ تہٕ نستہِ کِنۍ جسمس منٛز اژان تہٕ کاربن ڈائی آکسائیڈ چھُ نٮ۪بر نیران۔